اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، اَسہِ چھُ آز پَرُن ترٛیٚیِمہِ جمٲژ ہُنٛد کشمیٖری۔ سٲنِس سبقَس چھُ ناو ایڈِسن، پیج نمبر 62۔ اَکہِ لَٹہِ بیوٗٹھ سُہ پانَے ٹھوٗلَن پٮ۪ٹھ۔ ماجہِ وُچھ تہٕ کوٚرنَس گرٛنٛز، "ایڈِسن، ژٕ کیٛازِ ٹھوٗلَن پٮ۪ٹھ بِہِتھ؟" دَپان، اَکہِ لَٹہِ بیوٗٹھ ایڈِسن پانَے ٹھوٗلَن پٮ۪ٹھ۔ ماجہِ وُچھنَس، کوٚرنَس ہٲبَتھ، دوٚپنَس، "ژٕ کیٛازِ چھُکھ ٹھوٗلَن پٮ۪ٹھ بِہِتھ؟" "مٔمی، مٔمی، ییٚلہِ میٛانہِ کھۄتہٕ واریاہ لۄکٕٹۍ کۄکَر ٹھوٗلَن پٮ۪ٹھ بِہِتھ تَمہِ منٛز پوٗتۍ کٔڑِتھ ہیٚکۍ، بہٕ کُنہٕ ہٮ۪کہٕ کٔڑِتھ؟" دوٚپنَس، "مٔمی، مٔمی، ییٚلہِ میٛانہِ کھۄتہٕ لۄکٕٹۍ کۄکَر بِہِتھ ٹھوٗلَن پٮ۪ٹھ، تِم کٔڑۍ تَمہِ منٛز پوٗتۍ، بہٕ کیٛازِ ہٮ۪کہٕ نہٕ کٔڑِتھ؟" ایڈِسنَن ووٚننَس، یہِ کٔمۍ دیُتنَس جواب؟ ایڈِسنَن دیُت پنٛنہِ ماجہِ جواب۔ مٲج گٔیَس ناراض، ووٚننَس، "ژٕ ہٮ۪کَکھ نہٕ یہِ کٔرِتھ۔" دوٚپنَس، "ژٕ نہ ہٮ۪کَکھ نہٕ گوٚبرا یہِ کٔرِتھ کینٛہہ۔" سوالَن جواب ژھارنہٕ تہٕ نٔے نٔے چیٖز بناونہٕ باپتھ کٔر ایڈِسنَن بے شُمار تجرُبہٕ۔ دَپان، نٔے نٔے چیٖز بناونہٕ باپتھ، بیٚیہِ سوالَن ہُنٛد جواب ژھارنہٕ باپتھ کٔرۍ ایڈِسنَن واریاہ بے شُمار تجرُبہٕ۔ تٔمۍ بنٲو پنٕنۍ لیبارٹری۔ دۄہَس راتَس کٲم کران کران بنووُن شیٖشُک بلب۔ دَپان، دۄہَس راتَس کٔرٕن کٲم پنٛنہِ لیبارٹری منٛز، پَتہٕ بنووُن شیٖشُک لَمپ، یَتھ منٛز خاص قٕسمٕچ تارِ ہٕنٛدۍ فِلامٮ۪نٛٹ تھٲوِن۔ اَتھ منٛز تھٲیِن مُختٔلِف خاص قٕسمٕچ فِلامٮ۪نٛٹ، سُہ تار ہِش تھٲوٕن۔ باپتھ روٗد سُہ واریاہَن وادَن تجرُبہٕ کران، واریاہَن وادَن روٗد سُہ، ؤری وادَن روٗد سُہ تجرُبہٕ کران۔ تٔمۍ بنوو کَتھٕ کَرٕوٕنۍ مِشیٖن۔ أمۍ بنوو کَمِچ مِشیٖن؟ کَتھ کرنٕچ مِشیٖن، یَتھ ٹاکِنٛگ مِشیٖن چھِ وَنان۔ تہٕ 18 اکتوٗبر 1931 کیُتھ گوٚو ایڈِسن ییٚمہِ عالمہٕ۔ دَپان، 18 اکتوٗبر 1931 منٛز گوٚو ایڈِسن ییٚمہِ، مان ژٕ، موٗد، ییٚمہِ عالمہٕ گوٚو۔ اَمہِ ساتہٕ کٔرۍ امریٖکاہَس منٛز لوٗکو ایڈِسن سٕنٛدِس احترام باپتھ گرن ہٕنٛز بجلی بلب ژھٮ۪تھ۔ ایڈِسن احترام باپتھ کٔر امریٖکاہَس منٛز، یُتھُے تِمو بوٗزُکھ یہِ موٗد، پَتہٕ کٔر امریٖکاہَس منٛز لوٗکو پنٕنۍ گرن ہٕنٛدۍ لَمپ کٔرِکھ ژھٮ۪تہٕ۔ کَس سٕنٛدِس احترامَس منٛز؟ ایڈِسن سٕنٛدِس احترامَس منٛز۔ تھامس ایلوا ایڈِسن چھُ مشہوٗر ساینس دان۔ أمۍ کٔرۍ واریاہ نٔے چیٖز ایجاد۔ أمۍ کٔرۍ واریاہ نٔے نٔے چیٖز ایجاد، تھامس ایلوا ایڈِسنن۔ خدا حافظ۔